دوٚپنس، منگان چھُس مالک الملکس بہٕ ہردم۔ منگان چھُس مالک الملکس بہٕ ہردم، کریما گنج فضلس کیٛاہ گژھی کم؟ کریما گنج فضلس کیٛاہ گژھی کم؟ قیامت دۄہ پنُن دیٖدار ہاوُم، ؤلین سارنٕے ہمساے تھاوُم، ؤلین سارنٕے ہمساے تھاوُم، الہی باغِ دل آباد کرتم، دلِ ناشاد یا رب شاد کرتم۔ یہِ مٔزوٗرۍ تہِ کٔرِو خوشی سان، امانت دٲری سان، پزرٕ سان، مگر اصل مٔزوٗر گوٚو سُہ کامیاب، ییٚمۍ ٲخرت خٲطرٕ مٔزوٗرۍ کٔر، ییٚمۍ ٲخرت خٲطرٕ کمٲیِتھ تھوو۔ یہِ ونہِ ہے پتہٕ، فیقول رب لولا اخرتنی الی اجل قریب۔ ییٚلہِ نہ سُے یی، یُس سارنٕے یِنہٕ وول، کل نفس ذائقۃ الموت۔ وأنفقوا مما رزقناكم من قبل أن يأتي أحدكم الموت۔ گٔژھِو سا کھڑا، خرچٲیِو سا۔ خرچاونس چھِ واریاہ معنی۔ اسہِ سمجھ یِمے 10 رۄپیہِ، 500، 1000۔ جوٲنی دِژمے نا، صحت دیُتمے نا، قوت بینٲیی دِژمے نا، قوت بصارت دِژمے نا، قوت گویٲیی دِژمے نا، قوت رفتار دیُتمے نا، قوت گفتار دیُتمے نا، قوت ادراک دیُتمے نا، دیُتمے نا۔ گژھ سا کھڑا۔ تھاو سا پننہِ ییٚمہِ نفسہٕ سۭتۍ، تھاو سا پننہِ ییٚمہِ جسمہٕ سۭتۍ خرچٲیِتھ۔ پگاہ چھُے امیُک پھل کرُن حٲصِل۔ از تھاو سا بیلنس، از تھاو سا جمع۔ ولتنظر نفس ما قدمت۔ ہسا سام کالچس، مےٚ تھووا پگہہ کہِ دۄہ خٲطرٕ سامان؟ مےٚ تھووا پگہہ کہِ دۄہ خٲطرٕ توشہٕ تیار؟ سفر چھُ۔ من يهده الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: ومن يعمل من الصالحات من ذكر أو أنثى وهو مؤمن فأولئك يدخلون الجنة ولا يظلمون نقيرا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم آت نفوسنا تقواها وزكها وأنت خير من زكاها، أنت وليها ومولاها. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. اللهم احفظنا بالإسلام قائما، واحفظنا بالإسلام قاعدا، واحفظنا بالإسلام راقدا، ولا تشمت بنا عدوا ولا حاسدا. اللهم حاسبنا حسابا يسيرا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب. محمد چرچہِ چون جہانس منٛز، محمد چرچہِ چون جہانس منٛز، بیٚیہِ زٔمیٖنن تہٕ آسمانن منٛز، بیٚیہِ زٔمیٖنن تہٕ آسمانن منٛز۔ وحی نٲزِل ژےٚ پٮ۪ٹھ سپُد قرآن، وحی نٲزِل ژےٚ پٮ۪ٹھ سپُد قرآن، روزِ قٲیِم یہِ پرٛٮ۪تھ زمانس منٛز، روزِ قٲیِم یہِ پرٛٮ۪تھ زمانس منٛز۔ محمد چرچہِ چون جہانس منٛز۔ قاف تَے پاک صاف چٲنۍ اوصاف، قاف تَے پاک صاف چٲنۍ اوصاف، چھی لیکھِتھ جا بجا قرآنس منٛز، چھی۔ چھِ لیکھِتھ جا بجا قرآنس منٛز۔ محمد چرچہِ چون جہانس منٛز۔ ییٚمۍ ژےٚ ذاتن عطا کٔری اسرار، ییٚمۍ ژےٚ ذاتن عطا کٔری اسرار، تِم جواہر چھِ زن خزانس منٛز، تِم جواہر چھِ زن خزانس منٛز۔ روزِ قٲیِم یہِ پرٛٮ۪تھ زمانس منٛز۔ بُلبُلا گُل گوٚمُت ژےٚ پٮ۪ٹھ مُشتاق، بُلبُلا گُل گوٚمُت ژےٚ پٮ۪ٹھ مُشتاق، یِہوٚے ارمان ہٮ۪تھ بہٕ سیٖنس منٛز، یِہوٚے ارمان ہٮ۪تھ بہٕ سیٖنس منٛز۔ محمد چرچہِ چون جہانس منٛز۔ کیٛاہ ثنا کر گژھم بخت بیدار، رۄبا کیٛاہ ثنا کر گژھم بخت بیدار، واتہٕ چٲنِس بہٕ تتھ شہرس منٛز، واتہٕ چٲنِس بہٕ تتھ شہرس منٛز۔ محمد چرچہِ چون جہانس منٛز، بیٚیہِ زمیٖنن تہٕ آسمانن منٛز۔ صلی اللہ علیہ وسلم۔ محترم صدر تحصیل، دیگر نظماء تحصیل جمعیت قیمو، ذمہ داران حلقہ جمعیت واگُنڈ، سامعین محترم و مکرم، اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس کُن ٲسِن بے انتہا حمد و ثنا، حمد و تعریف، تسبیح و تہلیل۔ درود و سلام ٲسِن سارنٕے انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین بالعموم، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ چھُس نہٕ برٛٮ۪سوار اجتماع کران جمعہٕچ تیٲری موٗجوٗب، مگر أسۍ چھِ مُسلمان، تی چھُ بنان، تی چھُ سپدان، یہِ یژھان چھُ پروردگار۔ رۄب چھُ فرماوان، یُس أسۍ سوٗرٕ آز پرنٕکۍ ذمہٕ دار چھِ، تتھ چھِ ونان سورہ کہف۔ غروب آفتاب سپُد، نوٚو دۄہ گوٚو شروع، یتھ أسۍ ونان چھِ اسلٲمی کیلنڈر مطابق غروب آفتاب پتے سون نوٚو دۄہ شروع گژھان۔ برابر غروب آفتاب پٮ۪ٹھ بیٚیِس غروب آفتابس تام ہٮ۪کو أسۍ سُہ سوٗرٕ پٔرِتھ یتھ ناو چھُ سورۃ الکہف۔ یتھ پرنس دلیل چھِ، جمعہ دۄہ گژھِ مُسلمان یہِ سوٗرٕ پرُن۔ یُس پرِ، اکہِ جمعہ پٮ۪ٹھ بیٚیِس جمعہس تام کرٮ۪س غیبی نوٗر عطا پروردگار۔ بیٚیہِ فرمووُکھ زٕ برکت، اکھ کرٮ۪س سکینت نازل، بیٚیہِ کرٮ۪س برکت پروردگار۔ أتھۍ منٛز چھُ رۄب فرماوان، ولا تقولن لشيء إني فاعل ذلك غدا۔ یِتھ نہٕ حض ہرگز آسکھ ونان، بہٕ کرٕ یہِ کٲم پگاہ یا رسول اللہ صلی اللہ علیہ وسلم۔ مخاطب کُس چھُ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھِ تعلیٖم۔ اتھ چھِ ونان العبرۃ بعموم اللفظ لا بخصوص السبب۔ یہِ چھُ اصوٗل تفسیٖر۔ مخاطب ہیٚکہِ ٲسِتھ بوٚڑ، مگر تعلیٖم چھِ سٲرسٕے اُمتس دِوان پروردگار۔ ولا تقولن لشيء إني فاعل ذلك غدا إلا أن يشاء الله۔ ییٚلہِ تہِ کُنہِ کامہِ ہُنٛد ٲسِو اِرادٕ کران، ونان ٲسۍزیو، تیٚلہِ کرٕ بہٕ یہِ پگاہ کٲم، ییٚلہِ یژھِ ذاتِ پاکہِ حضرتِ اللہ۔ بخاری شریف چھُ گواہ۔ فرمووُکھ، مسروق چھُ تابعی رحمت اللہ علیہ، راوی چھِ موج عائشہ رضی اللہ تعالیٰ عنہا۔ فرماوان، مےٚ فرمو پننہِ ماجہِ، ییٚمِس ناو عائشہ رضی اللہ تعالیٰ عنہا، فرمون، من حدثک، یُس ژےٚ بیان کری، أن محمدا صلی اللہ علیہ وسلم یعلم ما فی غد۔ پرٕ تھٲیزیو یاد۔ یُس ژےٚ بیان کری، یُس ژےٚ ونی میانہِ گوٚبرو، أن محمدا صلی اللہ علیہ وسلم یعلم ما فی غد۔ یُس ژےٚ بیان کری، محمد صلی اللہ علیہ وسلم اوس زانان پگاہ کیٛاہ چھُ سپدن وول۔ فقد کذب۔ عائشہ چھے فرماوان، سُہ چھُے اپزیور۔ سُہ چھُے تی چھُ بنان، یہِ یژھان چھُ ذاتِ پاکہِ حضرتِ اللہ۔ ییٚلہِ سورہ لقمانٕچ ٲخری آیت پرو، لڑاے تہٕ جھگڑٕ، وما تدری نفس ماذا تکسب غدا۔ اتہِ چھُنہٕ مستثنا کٕہٕنۍ تہِ شخصیت۔ وما تدری نفس ماذا تکسب غدا۔ کٕہٕنۍ تہِ متنفس چھُنہٕ زانان پگاہ کیٛاہ کرٕ بہٕ، پگاہ کیٛاہ کھٮ۪مہٕ بہٕ، پگاہ کیٛاہ کماوٕ بہٕ، پگاہ کیٛاہ آسہِ میون دۄہلہِ ہُنٛد حال، روتلہِ ہُنٛد حال۔ یہِ چھُ زانان سورُے ذاتِ پاکہِ حضرتِ اللہ۔ وۄنۍ أنۍ أسۍ رۄبن از برٛٮ۪سوارِ دۄہ، اگرچہ اسہِ بظٲہر اوس نہٕ ارادٕ، مگر أنۍ أسۍ رۄبن، أنِن نا؟ کمہِ خٲطرٕ أنِن؟ دوٚپُن، ؤلِو بہٕ کرناوہو نیک عمل، بہٕ کرناوہو سُہ عمل یتھ عملہِ ناو چھُ دیٖن ہیٚچھُن تہٕ ہیٚچھناوُن۔ غرض کیٛاہ چھُ؟ اگر گرِ آسہٕ ہاو، ممکن چھُ چایہِ کپ آسہِ ہا برونٛہہ کنہِ، تٔکیہِ آسہِ ہا پٔتۍ کِنۍ، کانٛگٕر ہیٚکہِ ہا ٲسِتھ، حمامس منٛز ہیٚکہٕ ہاو ٲسِتھ۔ بظٲہر ہیٚکہِ ہے ییٚمہِ کھۄتہٕ ظٲہری طور فیسلٹی اویلیبل ٲسِتھ۔ مگر تۄہہِ کٔمۍ چیٖزن کٔرِوٕ تیار؟ تۄہہِ ترٛووٕ پنُن گریُک آرام، تُہۍ آیوٕ مسجد جامع اہل حدیث وانگُنڈس اندر۔ تۄہہِ کیٛاہ غرض چھُ؟ اجر و ثواب، اجر و ثوابس سۭتۍ سۭتۍ حصول جنت، حصول جنتس سۭتۍ سۭتۍ نجات از نارِ جہنم۔ کیازِ رۄبن کوٚر بیان، کل نفس ذائقۃ الموت۔ آرام ژھارن والیا، پنُن پان سہولیت سۭتۍ بہم تھاون والیا، کل نفس ذائقۃ الموت۔ موت چھُے سۭتۍ، کوٚت مالہِ ژٔلۍ زِ ہے، کھیلہِ منٛز کڑیو ژٲرِتھ کٹھا، موتٕنۍ شربت چنہٕ روٚس نہٕ بٔلۍ زِہے، سُلہِ کُن گٔیکھ ژیٖنِتھ کتھ۔ ژٕ چھُکھ وَونہِ آمُت آز اَمہِ موتہٕ پتہٕ چہِ زندگی خٲطرٕ۔ آز چھُے ژےٚ وَوُن۔ کیٛازِ؟ یہِ وَوَکھ سونتَے، تہِ لونَکھ ہردَے، ونٛدس کرِہیس ٲش تہٕ تمتا۔ یہِ وَوَکھ سونتَے تہِ لونَکھ ہردَے، ونٛدس کرِہیس ٲش تہٕ تمتا۔ پہلوانو ہاو پنٕنۍ مردی، دم دم پرسا اسم اللہ۔ كل نفس ذائقة الموت وإنما توفون أجوركم يوم القيامة۔ ہتا باشی قیامت دۄہ پرٛٮ۪تھ کٲنٛسہِ متنفسس برابر مزوٗرۍ دِنہٕ وول۔ ولا يظلمون نقيرا، یۄس مےٚ آیت کٔر تلاوت۔ ولا يظلمون نقیر چھِ ونان عربی پٲٹھۍ یۄس کھٔزٕر آنٛٹ چھِ آسان، کھٔزٕر آنٛچہِ ہٕنٛزِ اتھ آنٛچہِ پٮ۪ٹھ یُس سُہ دٮ۪ل چھُ آسان، اتھ دٮ۪لس برابر تہِ گژھِ نہٕ کمی پیشی در دربارِ حضرت اللہ۔ فمن يعمل مثقال ذرة خيرا يره ومن يعمل مثقال ذرة شرا يره۔ ذر یُس نہٕ یِمو چشمو بوزنہٕ یِوان، یُس غٲلباً چھُ صُبحن کُنہِ ساتہٕ بوزنہٕ یِوان، ییٚلہِ آفتاب چھُ ہٮ۪وان کھسُن، تِم لۄکٕٹۍ لۄکٕٹۍ ٹِنی پارٹِکلز یِم زن اسہِ امہِ ساتہٕ چھُ امہِ روشنی ہٕنٛدِ ذٔریعہٕ بوزنہٕ یِوان، اتھ برابر تہِ ییٚمۍ عمل آسہِ کٔرمٕژ، تمیُک جزا تہِ دِیہِ ذاتِ پاکہِ حضرتِ اللہ۔ اتھ برابر ییٚمۍ شر آسہِ کوٚرمُت، تمیُک سزا تہِ دِیَس ذاتِ پاکہِ حضرتِ اللہ۔ دۄہ چھُ یِنہٕ وول، تتھ چھِ ونان یوم القیامہ، تتھ چھِ ونان یوم الحساب، تتھ چھِ ونان یوم التغابن، تتھ چھِ ونان یوم الحسرہ۔ کۭتیاہ ناو ونہس؟ تتھ چھِ واریاہ ناو۔ وَإِنَّمَا تُوَفَّوْنَ أُجُورَكُمْ يَوْمَ الْقِيَامَةِ۔ بہٕ رۄب چھُس برابر پننِس بندس تٔمۍ سٕنٛز مزوٗرۍ عطا کرن وول۔ وۄنۍ کُس مزوٗر گوٚو کامیاب؟ ژٕ تہِ مزوٗر، بہٕ تہِ مزوٗر۔ رۄب سٕنٛدِ دربار چھِ أسۍ سٲری کماونہِ آمٕتۍ۔ کماونہِ آمٕتۍ چھا؟ جمع کرنہِ آمٕتۍ پننہِ پانہٕ خٲطرٕ۔ کورِ بیوٚن حُکُم، نیٚچوِس بیوٚن حُکُم، ماجہِ بیوٚن حُکُم، اِمامس بیوٚن حُکُم اور مقتدیس بیوٚن حُکُم۔ ولا تزر وازرة وزر أخرى۔ سورة النجم۔ ولا تزر وازرة۔ چھُنہٕ کانٛہہ بور تُلن وول بیٚیہِ سُنٛد بور تُلنہٕ خٲطرٕ تیار۔ تُلیا؟ تُلیا؟ سورہ چھُ قرآنِ مجیدس اندر۔ سارنٕے چھُ یاد پرے اَمیُک۔ فَإِذَا جَاءَتِ الصَّاخَّةُ۔ ییٚلہِ سُہ دۄہ یی، ییٚمہِ دۄہ کنن زڑ پیناون واجِنۍ گٔڑی، یا رسول اللہ صلی اللہ علیہ وسلم، کھٹکھٹانے والی گھڑی جب آئے گی، ییٚمہِ ساتہٕ کنن زڑ بیہناون واجِنۍ گٔڑی، فَإِذَا جَاءَتِ الصَّاخَّةُ يَوْمَ يَفِرُّ الْمَرْءُ مِنْ أَخِيهِ۔ یہِ چھُ سُہ دۄہ، ییٚمہِ دۄہ اکھ انسان ژلہِ پننِس بٲیِس نِش، یا رسول اللہ۔ يَوْمَ يَفِرُّ الْمَرْءُ مِنْ أَخِيهِ وَأُمِّهِ وَأَبِيهِ۔ ییٚمہِ دۄہ پننہِ ماجہِ نِش بنہِ ژلن وول، ییٚمہِ دۄہ پننِس مٲلِس نِش بنہِ ژلن وول، یا رسول اللہ صلی اللہ علیہ وسلم، وصاحبته وبنيه۔ ییٚمہِ دۄہ خاندار ژلہِ پننہِ خاندارنہِ نِش، خاندارِنۍ ژلہِ پننِس خاندارس نِش، ییٚمہِ دۄہ مٲلِس گژھِ نیٚچوٗ مشرب، ییٚمہِ دۄہ نیٚچوِس گژھِ مول مشرب، یا رسول اللہ صلی اللہ علیہ وسلم، لكل امرئ منهم يومئذ شأن يغنيه۔ یہِ چھُ سُہ دۄہ، ییٚمہِ دۄہ پرٛٮ۪تھ کٲنٛسہِ شخصس آسہِ پنٕنۍ پنٕنۍ فِکر دامنگیٖر، بلکہِ آسن دعا کران اولو العزم اصحاب، بلکہِ آسن دعا کران انبیاء کرام صلوات اللہ تعالی علیہم اجمعین۔ اللهم إني لا أسألك اليوم إلا نفسي۔ گوٚبرۍ میٲنۍ تھاوان یاد، وعظ کیٛاہ پرٕ بہٕ تۄہہِ ییٚتہِ، مبارکی صٲبن آسہِ وعظ پوٚرمُت۔ بہٕ چھُسا تٔمِس مُقابل نہ کلام تھاوان، نہ گفتار تھاوان، نہ علم تھاوان، نہ عمل تھاوان، نہ تقویٰ تھاوان، نہ طہارت تھاوان، نہ پاکیزگی تھاوان، نہ حلم تھاوان، نہ بُردبٲری تھاوان، نہ قد تھاوان، نہ وزن تھاوان۔ ییٚتھٮ۪نس تِم بُزرگ یِمن اللہ تعالیٰ ہن پنُن عنایت اوس کوٚرمُت، یِمو یتھ کُلِس سگ چھُ دیُتمُت، تتھ بستی منٛز کیٛاہ کرِ میون وعظ پرُن؟ یتھ بستی منٛز سانیو اسلافو آسہِ وعظ، تیٚلہِ کیٛاہ چھُ یہِ؟ وذکر فإن الذکریٰ تنفع المؤمنین۔ بس یِہوٚے تھٲیتو یاد۔ یاد پاوُکھ حض، یاد پاونہٕ سۭتۍ حض چھُ مومنن فٲیدٕ، مسلمانن فٲیدٕ۔ یِمن حض چھُ کُنہِ ساتہٕ بشریت غٲلب گژھان، سبق چھُکھ مشرب گژھان۔ پاوُکھ حض یاد سبق یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ پٔتمٮ۪ن اُممن اوس سبق گژھان مشرب، وارٕ تھٲیزیو یاد، تِمن اوس یِوان بیٛاکھ پیغمبر سبق یاد پاوناونہِ، مگر یتھ اُمتس چھُ شرف۔ ما كان محمد أبا أحد من رجالكم ولكن رسول الله۔ محمد صلی اللہ علیہ وسلم چھُنہٕ تۄہہِ مردو منٛز کٲنٛسہِ ہٕنٛدۍ مٲلۍ، ولكن رسول الله، بلکہِ چھِو تِم اللہ تعالیٰ سٕنٛدۍ رسول۔ سٲری پٔرِو صلی اللہ علیہ وسلم۔ رسول آیہِ واریاہ، مگر تِم چھِو بیٛاکھ مقام تھاوان، وخاتم النبیین۔ تِم چھِو یہِ مِشن اختتامس واتناون وٲلۍ، تِم چھِو یہِ مِشن مکمل کرن وٲلۍ۔ تِمو کوٚروٕ بیان، یہِ ٲس سُہ عمارت، یہِ ٲس شوٗبہٕ وٕنۍ تہٕ لوٗبہٕ وٕنۍ۔ اتھ عمارتس کُن یُس تہِ نظر اوس تراوان، تٔمۍ سُنٛد دِل اوس گژھان خۄش، مگر وٕچھن وول اوس ونان، دپان اوس، اتھ چھِ اکھ سیٖر لاگنَے، کاش یہِ سیٖر تہِ آسہِ اتھ تعمیٖرس لاگنہٕ آمٕژ۔ اتھ تعمیٖرس منٛز اوس نہٕ کٕہٕنۍ عیب۔ سۄ سیرِ ہٕنٛز حیثیت کٔر مکمل محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ چھُسو بہٕ تۄہہِ ونان، پننٮ۪ن اُمتین کیٛاہ چھُسو ونان؟ فلیبلغ الشاہد الغائب۔ اے میانیو اُمتیو، وۄنۍ واتنٲوزیو میون یہِ امانت تِمن تام، یِم نہٕ وٕنکیٚنس حٲضِر، یِم نہٕ وٕنکیٚنس موجوٗد۔ یہِ ووتا ہنگہٕ منگے؟ ییٚلہِ تِم برٛٮ۪سوارِ کھوژِ ہن، جمعہس کھوژِ ہن، بٹوارِ کھوژِ ہن، پتہٕ دپہِ ہن، وۄنۍ وٕچھو ترٛیٚیہِ ریٚتۍ، ژورِ ریٚتۍ گژھِ وۄنۍ کانٛہہ انسانا کھڑا، تیٚلہِ واتہِ ہا یہِ کٔشیٖرِ تام، واتہِ ہا؟ تاریخ چھِ لیکھان، ییٚمِس یُکُن سوارِ رۄخ اوس، سُہ گوٚو تُکنُے اتھ مِشنس آبیٲری کرنہٕ خٲطرٕ۔ أکۍ صحابین دپیاو، بہٕ کرٕ پننہِ گرواجنہِ سۭتۍ مشورٕ۔ تٔمِس دیُت پننہِ گرواجنہِ سُہ جواب۔ تاریخ چھِ دپان، أسۍ چھِ یہِ جواب وٕچھنہٕ پتہٕ از تہِ اش اش کران۔ حکم کوٚر محمد رسول اللہ۔ فليبلغ الشاهد الغائب۔ پس کٔرزیو تبلیغ، یِم وٕنکیٚنس حاضر چھِ تِمن تام، یِم غائبین۔ چھُم تُہُنٛد اجازت۔ نیرا، عراق گژھا، مصر گژھا، ایران گژھا، شام گژھا، فلسطین گژھا، اردن گژھا، بیٚیہِ کُنہِ علاقس گژھا، یوٚت تقدیٖر نِیَم۔ ہتا میانہِ سرتاج، ژٕ کیازِ آکھ مےٚ پرٛژھنہٕ خٲطرٕ؟ مےٚ ما کرِ گرٛاو میدانِ محشرس منٛز محمد رسول اللہ صلی اللہ علیہ وسلم؟ اے میٲنۍ اُمتی، ژےٚ اوسُتھ پننِس گرٕ وٲلِس تیوٗتاہ محبت دیُتمُت، یہِ گوٚو میون حُکم بوزنہٕ پتہٕ تہِ ژےٚ سۭتۍ مشورٕ کران۔ یہِ گوٚو میون پیغام بوزنہٕ پتہٕ تہِ ژےٚ سۭتۍ مشورٕ کران۔ أمِس ما اوس میانہِ محبت کھۄتہٕ غٲلب چون محبت؟ بہٕ ما گژھٕ تمہِ ساتہٕ شرمسار؟ کِنہٕ ژےٚ چھُے وَنُن، الہی ٹوٹھ چھُم چھُے ژےٚ معلوم۔ پتہٕ رٲضۍ گژھِ گرٕ واجِنۍ یا ناراض گژھِ؟ ژےٚ چھُے وَنان، الہی ٹوٹھ چھُم چھُے ژےٚ معلوم، رسول ہاشمی دلدار معصوم، رسول ہاشمی دلدار معصوم۔ عرشہِ والہِ کمہِ غرضہٕ وٕچھن نا خوابہٕ منٛدے گاہے سُہ سرور، وٕچھن نا خوابہٕ منٛدے گاہے سُہ سرور۔ بہٕ ونہٕ ہاس چھُکھ بلا شک سون افسر، بہٕ ونہٕ ہاس چھُکھ بلا شک سون افسر، بہٕ ونہٕ ہاس چشمہٕ لوسم مہربٲنی، بہٕ ونہٕ ہاس چشمہٕ لوسم مہربٲنی، چھُ زٲلِتھ دوٗرِ رُک آتش نِوٲنی، چھُ زٲلِتھ دوٗرِ رُک آتش نِوٲنی۔ مےٚ کیٛاہ میلہِ؟ کدے پاکس نظر ییٚلہِ ترٛاوٕ ہا بہٕ، کدے پاکس نظر ییٚلہِ ترٛاوٕ ہا بہٕ، سراسر درد و غم مٔشراوٕ ہا بہٕ، سراسر درد و غم مٔشراوٕ ہا بہٕ۔ مگر نسخہٕ یہِ گوٚو انور فراقُک گفتگو بوز، یہِ گوٚو انور فراقُک گفتگو بوز۔ درود و رحمت مولا تِمن سوز، درود و رحمت مولا تِمن سوز۔ فليبلغ الشاهد الغائب۔ وۄنۍ چھُ وانٛگُنڈُک مُسلمان ذِمہٕ دار، وۄنۍ چھُ کھۄڈوٕنیُک مُسلمان ذِمہٕ دار، وۄنۍ چھُ کیموہُک مُسلمان ذِمہٕ دار۔ کیٛازِ چھُو ذِمہٕ دار؟ ذِمہٕ دٲری ترٛٲوٕ پھیٚکٮ۪ن پٮ۪ٹھ۔ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ شیٚش ؤنۍ ہیو، لأن يهدي الله بك رجلا واحدا۔ اُمتیا، دیٖنٕچ کٲم کرن والیا، دیٖن بوزناون والیا، دیٖن ہیٚچھن والیا، دیٖن گامہٕ پتہٕ گامہٕ پھٔہلاون والیا۔ بل بوز بشارت۔ لأن يهدي الله بك رجلا واحدا۔ اگر چانہِ ذٔریعہٕ أکسٕے بندس تہِ ہدایت کرِ پروردگار، کرکھ نا سانٮ۪ن اولادن ہدایت، کرکھ نا سانٮ۪ن گرٕ واجنٮ۪ن ہدایت، کرکھ نا سانٮ۪ن کورٮ۪ن ہدایت، کرکھ نا سانٮ۪ن تمام گوٚبرن ہدایت، سانٮ۪ن تمام بزرگن ہدایت، سانٮ۪ن تمام مستوراتن ہدایت۔ شہلایکھ نا سانہِ چشمہٕ از سانہِ عیال چہِ پرہیزگٲری سۭتۍ، نیکوکٲری سۭتۍ، وفادٲری سۭتۍ، وفا شعٲری سۭتۍ۔ لوٗکھ چھی گرن منٛز، أسۍ چھی منٛگان، ربنا هب لنا من ازواجنا وذرياتنا قرة اعين واجعلنا للمتقين اماما۔ بناوُکھ سانہِ گرٕ واجنہِ سانٮ۪ن چشمن ہُنٛد شہجار، بناوُکھ سٲنۍ ذُریت سانٮ۪ن چشمن ہُنٛد شہجار۔ واجعلنا للمتقين اماما۔ اسہِ بناو تمہِ عیالُک زیُٹھ، ییٚتہِ تقویٰ، ییٚتہِ پرہیزگٲری، ییٚتہِ تلاوت، ییٚتہِ ذکر و اذکار، ییٚتہِ نوافل، ییٚتہِ اللہ تعالیٰ سٕنٛز بندگی تہٕ عبادت۔ میانیو عزیزو، تِمن ٲس یِوان بیٛاکھ پیغمبر، ہتا ڈٔلوا، ہتا ما چیٚیِو شراب، ہتا مہ گِنٛدِو زار، ہتا مہ کٔرِو نافرمانی، واپس یِیِو۔ مگر ولكن رسول الله وخاتم، یِم چھِو اکھ اللہ تعالیٰ سٕنٛدۍ رسول برحق صلی اللہ علیہ، بیٚیہِ چھِ یِم خاتم النبی۔ وۄنۍ چھو تۄہہِ ذمہٕ دٲری۔ ییٚلہِ تُہۍ پنٕنۍ ذمہٕ دٲری وٲلِو نکھٕ، وَإِنَّمَا تُوَفَّوْنَ أُجُورَكُمْ يَوْمَ الْقِيَامَةِ، تیٚلہِ دِیِو برابر یہِ کٲم کرنس پٮ۪ٹھ مٔزوٗرۍ قیامت دۄہ پروردگار۔ کُس مٔزوٗر گوٚو کامیاب؟ یہِ گوٚو پوٚز، تُہۍ چھِو صُبحن لوڈ کیریئرس پٮ۪ٹھ نیران۔ چٲنِس دولتس کٔرنیو برکت پروردگار، حلال مٔزوٗرۍ کٔرنیو برکت پروردگار۔ اللہ تعالیٰ کٔرنیو زینن والٮ۪ن برکت، مینن والٮ۪ن برکت، تولن والٮ۪ن برکت۔ رب العالمین کٔرِن عیال بارن پنٕنۍ یٲرۍ، نرِ مٔزوٗرن پنٕنۍ یٲرۍ، تاجر پیشن پنٕنۍ یٲرۍ، مُلٲزِم پیشن پنٕنۍ یٲرۍ، نان گارن پنٕنۍ یٲرۍ، زمیٖندارن پنٕنۍ یٲرۍ۔ آمین۔ یہِ مٔزوٗرۍ تہِ چھِ مطلوب، اتھ کرو نہٕ انکار۔ سمکھیو وتہِ پٮ۪ٹھ مسلمان، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ۔ مزورس کٔر سلام محمد رسول اللہ۔ تِمو فرمو، دۄیو منٛز گوٚو بہتر سُہ، من بدأهم بالسلام، یُس دۄیو منٛز یورے آسہِ سلام منٛز پہل، چھُ دیٖن۔ پتہٕ دِتُکھ ادب، لۄکٕٹۍ کٔرۍزیو بڑٮ۪ن، لۄکٕٹۍ کٔرۍزیو، کم کٔرۍزیو زیادن، کم کٔرۍزیو، پیدل پکن وول کٔرۍزیو بیہنہٕ والٮ۪ن، سوارِ پٮ۪ٹھ کٔرۍزیو پیدل پکن والٮ۪ن۔ البتہ یۄس جوان کوٗر آسہِ، تٔمِس کٔرۍزیو نہٕ جوان لڑکہٕ سلام۔ جوان کوٗر، جوان لڑکہٕ، یِم کرن نہٕ پانہٕ ؤنۍ سلام و کلام۔ البتہ اگر بزرگ موج آسہِ پکان، تٔمِس کٔرۍزِ یورے، السلام علیکم ورحمۃ اللہ۔ سۄ کرِ تورٕ، وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ مزور چھُ وتہِ پکان، سلام کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ تتہِ چھُ سیرت مبارکہُک گوشہٕ۔ تتہِ ٲسۍ پیغمبر صلی اللہ علیہ وسلم سلام کرن وٲلِس، مصافحہ کرن وٲلِس، مصافحہ کرنہٕ پتہٕ پنُن دستِ مبارک مضبوٗطی سان دِوان، توٚتام ٲسۍ نہٕ پنُن دستِ مبارک واپس نِوان، یوٚتام نہٕ ہۄہے شخص واپس۔ أمۍ مزورن کٔر کوٗشش، بہٕ نِمہٕ جلدی واپس، میون اتھٕ چھُ ہارڈ، میون اتھٕ چھُ سخت، میٲنِس اتھس چھِ بعضے پوٚن گژھان، بعضے ہٹھ کھسان۔ یپٲرۍ اوس دستِ مبارک، یہِ اوس ریشمہِ کھۄتہٕ نرم۔ محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابہ صٲب ٲسۍ پراران، انصٲری مسلمان ٲسۍ پراران۔ ییٚلہِ تِم رسول اکرم صلی اللہ علیہ وسلم سٕنٛز زبٲنۍ ٲسۍ بوزان، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ انصٲری مسلمانن متعلق چھُ آمُت، تِم ٲسۍ نہٕ ترٛیٚیہِ لٹہِ سلام بوزنہٕ پتہٕ تہِ زورٕ جوابٕے دِوان۔ تِم ٲسۍ دپان، بار بار بوزو از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ۔ السلام علیکم ورحمۃ اللہ۔ یہِ اوس نا دعا، اتھ منٛز ٲسۍ ترٛےٚ نعمژ۔ سلامتی کٔرنیو عطا، پنٕنۍ رحمت کٔرنیو عطا، پنٕنۍ برکت کٔرنیو عطا۔ اکھ گوٚو بہٕ ونہٕ، یُس تالہِ پٮ۪ٹھ نلس تام گۄناہ گار، ییٚلہِ سلام آسہِ کران محمد رسول اللہ، تمہِ ساتہٕ کیٛاہ آسہِ ہے أمِس سلام بوزن وٲلِس اطمینان میلان۔ انصٲری مسلمان ٲسۍ أنٛدرٕ کنی دِوان وارٕ وارٕ جواب، وعلیکم السلام ورحمۃ اللہ۔ ییٚلہِ ترٛیٚیہِ لٹہِ سلام کرنہٕ پتہٕ اورٕ ٲسۍ نہٕ جواب بوزان، واپس ٲسۍ ہٮ۪وان نیرُن۔ مگر یِم ٲسۍ نیران، بأبی انت و امی یا رسول اللہ۔ لوٚگ یہِ حض سون مول موج بلاے، اہلا و سہلا و مرحبا۔ خوش آمدید، خوش آمدید سٲنِس گرس کُن تشریف اننس۔ ہتا مے ترٛیٚیہِ لٹہِ کٔروٕ سلام، تۄہہِ نے اورٕ دیُتوٕ جوابٕے، بہٕ درٛایاس اَمے واپس۔ نہ حض، أسۍ ٲسۍ جواب دِوان، مگر لۄتہِ ٲسۍ دِوان۔ أسۍ ٲسۍ بار بار یژھان تُہنٛدِ زُبٲنۍ مُبارکہٕ بوزُن، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مگر یِم حضور سلام کرنہٕ پتہٕ، مصافحہ کرنہٕ پتہٕ، عام مسلمان ییٚلہِ پانہٕ ؤنۍ مصافحہ کران، عام مسلمان، ما من مسلمین یلتقیان فیتصافحان، زٕ مسلمان ییٚلہِ پانہٕ ؤنۍ رلان، یِم چھِ کران السلام علیکم ورحمۃ اللہ، پتہٕ کیٛاہ چھِ کران؟ اتھٕ رلاوان۔ اتھ منٛز گژھِ تھاوُن طریٖقہٕ۔ اگر اورٕ انہِ کانٛہہ زٕ اتھٕ، یورٕ تہِ اگر زٕ اتھٕ انو، لا باس فیہ۔ یا چھُ دۄشوٕے اتھو کرٕنۍ، یا چھُ اورٕ تہِ کرٕنۍ اکے اتھٕ، یورٕ تہِ کرٕنۍ اکے اتھٕ۔ یُس اکہِ طرفہٕ چھِ زٕ اتھٕ، بیٚیہِ طرفہٕ اکھ اتھٕ، یہِ چھُنہٕ سُنت۔ یا گژھِ اورٕ تہِ کرُن دۄیو اتھو، یا گژھِ یورٕ تہِ کرُن دۄیو اتھو۔ رسول اللہ صلی اللہ علیہ وسلمس نِش ییٚلہِ أمۍ مصافحہ کوٚر، یہِ چھُ ہٮ۪وان پنُن اتھٕ پتہٕ رٹُن۔ مگر محمد رسول اللہ صلی اللہ علیہ وسلم چھِ دستِ مبارک رٔٹِتھ مضبوٗطی سان۔ یہِ کیٛاہ سا چھُ کران گوٚبرا میون؟ دوٚپُن، میون اتھٕ چھُ سخت یا رسول اللہ۔ مےٚ حض خدشہٕ میانہِ بار بار دستِ مبارک تُہُنٛد پننِس اتھس منٛز رٹنہٕ سۭتۍ ما واتہِ میانہِ سخت اتھٕ سۭتۍ تکلیف یا رسول اللہ۔ یتھ اتھس چھے مزوٗرۍ کران کران سختی گٔمٕژ، یتھ چھِ ہٹھ کھٔتمٕتۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ میون اتھٕ چھُے سٮ۪ٹھاہ سخت گوٚمُت یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، نانا، یہِ اتھٕ چھُ پسند پروردگارس، اتھ اتھس چھُ پسند کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ مزوٗرۍ تہِ کٔرِو، اتھ کُس کرِ انکار؟ البتہ دھوکہٕ چھُنہٕ کُنے منٛز۔ تتہِ چھُ وننہٕ آمُت، من غشنا فلیس۔ کمٕے اگر 10 رۄپیہِ زینو، مگر دھوکہٕ کرو نہٕ۔ کیازِ فرمووُکھ، یوٚتام سودا کٕنن وٲلِس تہٕ سودا ہٮ۪نہٕ وٲلِس پانہٕ ؤنۍ روزِ صداقت۔ مےٚ کُن تھٲیزیو توجہ۔ یوٚتام سودا کٕنن وٲلِس تہٕ سودا ہٮ۪نہٕ وٲلِس روزِ پانہٕ ؤنۍ صداقت، پدر، امانت دٲری، توٚتام چھِ اتھ سوداہس منٛز برکت، توٚتام چھِ اتھ سوداہس منٛز۔ ییٚلہِ امانت دٲری مۄکلے، برکت نِیَس واپس ذاتِ پاکہِ حضرت اللہ۔ مزوٗرۍ کٔرِو، تۄہہِ کُس کرِ انکار؟ مگر امانت دٲری سان، دھوکہٕ نہٕ۔ کیازِ؟ ویل للمطففین الذین اذا اکتالوا علی الناس یستوفون واذا کالوہم او وزنوہم یخسرون الا یظن اولئک انہم مبعوثون۔ یہِ چھُ قرآن، اتھ ما ہیٚکہِ کانٛہہ پردٕ تھٲیِتھ، ہیٚکہِ سا؟ ویل للمطففین، چھۄنۍ تولن والٮ۪ن تہٕ چھۄنۍ کٕنن والٮ۪ن ٲسِن وٲل۔ اللہ اکبر۔ کمن؟ الذین اذا اکتالوا علی الناس یستوفون۔ ییٚلہِ یِم لُکن نِش چھِ ہٮ۪وان، تمہِ ساتہٕ چھِ برابر تولان، ییٚلہِ یورٕ چھِکھ دِوان، تمہِ ساتہٕ چھِ چھوٚنۍ دِوان۔ ألا يظن أولئك أنهم مبعوثون؟ کیا ان کو یقین حاصل نہیں ہے ایک دن ہمیں قبروں سے اٹھایا جائے گا، پھر اس معاملے میں ہم سے پوچھ گچھ ہوگی، سوالات ہوں گے؟ پیغمبر صلی اللہ علیہ وسلم اس شخص روٗد پٮ۪تھ کٕنٕک کٕنان، کٕنکس کوٚرُکھ چیک، بحیثیت مارکیٹ انسپیکٹر، بحیثیت داعی اعظم صلی اللہ علیہ وسلم۔ روٗدے پیو۔ چٲنِس کٕنکس چھُنہٕ سرٛیٚہہ ویٚہہ کینٛہہ۔ دستِ مبارک ترٛووہس تل، اتہِ وٕچھُکھ تل کیٛاہ؟ اوٚدُر۔ پٮ۪ٹھ کیٛاہ وٕچھُکھ؟ ما هذه يا صاحب الطعام؟ یہِ کیٛاہ سا ہے غلہٕ کٕنن والیا؟ ہے، یہِ کیٛاہ سا ہے کٕنٕک کٕنن والیا؟ ریڈس پٮ۪ٹھ کیلہٕ کٕنن والیو، سنگتر کٕنن والیو، ریڈس پٮ۪ٹھ دان کٕنن والیو، ریڈس پٮ۪ٹھ مٔزوٗرۍ کرن والیو، برٛونٛہمہِ طرفہٕ صاف تھاون والیو، امہِ پتہٕ گراکس گاٹہٕ دِنہٕ والیو، یاد ہا، یہِ نا چھُ کٕنٕک کٕنن وٲلۍ سٕے یوت۔ یہِ چھُ تٔمِس سنگتر کٕنن وٲلِس تہِ، یُس دپان سنگتر درجن 80 رۄپین، 70 رۄپین، یہِ چھُ نِوان گاہک یورٕ بڑٕ اطمینان سان۔ اصل سنگتر ییٚلہِ یہِ وٕچھان، ییٚلہِ گرِ کھولان، اتہِ آسان ژور ٹھیٖک، ٲٹھ آسان خراب۔ أمِس تہِ فرمووُکھ، ما هذه يا صاحب الطعام؟ اے کٕنٕک کٕنن والہِ، یہِ کیٛاہ دٔلیٖلا؟ روٗد پیوٚو نہ حض، مےٚ حض کوٚر تَلُک پٮ۪ٹھ یَتھ، تَلُک پٮ۪ٹھ چھُس بہٕ کٲشُر لفظ کران۔ مےٚ کوٚر ہیٚرِم حصہٕ بٔنمِس طرفس، بٔنِم حصہٕ ہیٚرمِس طرفس۔ فرموس، نسا، من غشنا فلیس منا۔ پتہٕ آس نہٕ ژٕ پننِس پانس عبدالرحمان تھاوان ناو، عبدالقدوس تھاوان ناو، عبدالوہاب تھاوان ناو۔ ییٚمۍ دھوکہٕ دیُت، سُہ نہٕ میون اُمتی۔ سُہ نہٕ میون۔ یہِ مٔزوٗرۍ تہِ کٔرِو، تۄہہِ کُس کرِ اِنکار؟ بلکہِ گژھِ کرٕنۍ۔ پٔرِتھ لیکھِتھ اگر تجارت کرو، پتہٕ آسہِ تجارتس منٛز امانت دٲری۔ تیٚلہِ فرموکھ، التاجر الصدوق والامین۔ تیٚلہِ تھٲیتو یاد۔ تیٚلہِ فرموکھ، تاجر زٕ کوالٹی گژھنس آسٕنۍ۔ اکھ گژھٮ۪س آسُن پزر، بیٚیہِ گژھٮ۪س آسٕنۍ امانت دٲری۔ انعام مع النبیین والصدیقین والشہداء۔ مع النبیین والصدیقین والشہداء۔ أمِس تاجرس مزدوٗرس دی پروردگار پگاہ ہمسایگی مع النبیین والصدیقین والشہداء۔ یتھ مولوی صٲبن ووٚنُس، منگان چھُس مالک الملکس بہٕ ہردم۔ منگان چھُس مالک الملکس بہٕ ہردم، کریما گنج فضلس کیٛاہ گژھی کم، کریما گنج فضلس کیٛاہ گژھی کم۔ قیامت دۄہ پنُن دیٖدار ہاوُم، ؤلین سارنٕے ہمساے تھاوُم، ؤلین سارنٕے ہمساے تھاوُم۔ الہی باغِ دل آباد کرتم، دلِ ناشاد یا رب شاد کرتم۔ یہِ مٔزوٗرۍ تہِ کٔرِو خوشی سان، امانت دٲری سان، پزرٕ سان، مگر اصل مٔزوٗر گوٚو سُہ کامیاب، ییٚمۍ ٲخرت خٲطرٕ مٔزوٗرۍ کٔر، ییٚمۍ ٲخرت خٲطرٕ کمٲیِتھ تھوو۔ یہِ ونہِ ہے پتہٕ، فیقول رب لولا اخرتنی الی اجل قریب۔ ییٚلہِ نہ سُے یُس سارنٕے یِنہٕ وول، کل نفس ذائقۃ الموت، وأنفقوا مما رزقناكم من قبل أن يأتي أحدكم الموت۔ گٔژھِو سا کھڑا، خرچٲیِو سا۔ خرچاونس چھِ واریاہ معنی۔ اسہِ سمجھ یِمے 10 رۄپیہِ، 500، 1000۔ جوٲنی دِژمے نا، صحت دیُتمے نا، قوت بینٲیی دِژمے نا، قوت بصارت دِژمے نا، قوت گویٲیی دِژمے نا، قوت رفتار دیُتمے نا، قوت گفتار دیُتمے نا، قوت ادراک دیُتمے نا، دیُتمے نا۔ گژھ سا کھڑا۔ تھاو سا پننہِ ییٚمہِ نفسہٕ سۭتۍ، تھاو سا پننہِ ییٚمہِ جسمہٕ سۭتۍ خرچٲیِتھ۔ پگاہ چھُے امیُک پھل کرُن حٲصِل۔ از تھاو سُہ بیلنس، از تھاو سُہ جمع۔ ولتنظر نفس ما قدمت۔ حصہ سام کالچس۔ مےٚ تھووا پگہٕکہِ دۄہ خٲطرٕ سامان؟ مےٚ تھووا پگہٕکہِ دۄہ خٲطرٕ توشہٕ تیار؟ سفر چھُے زیوٗٹھ، سفر چھُے کرٛوٗٹھ۔ کوٗتاہ کرٛوٗٹھ؟ چٲنۍ تہٕ میٲنۍ نَے چھِ کُنہِ جایہِ کتھٕے۔ ژٕ تہٕ بہٕ چھِ برابر تالہِ پٮ۪ٹھ کھۄرن تام بٔرِتھ عیبو تہٕ گۄناہو سۭتۍ۔ یہِ چھُ ابو ہریرہ، سٲری پٔرِو رضی اللہ تعالیٰ، یُس نا سُہ صاحب چھُ، ییٚمِس صرف 3 ؤری آیہِ صحبتِ مبارکٕکۍ۔ 7 ہجری منٛز ایمان، 10 ہجری تام روٗد سۭتۍ سۭتۍ۔ 11س منٛز گٔے انتقال پرملال کرن محمد رسول اللہ۔ انتقال حض، پرملال گوٚو مےٚ غلط، انتقال یہِ ژٔٹۍزِہوس۔ انتقال، پرملال چھُنہٕ صحیح لفظ اتنس کینٛہہ۔ زبٲنۍ منٛز درٛاو انتقال کرن۔ ابو ہریرہ رضی اللہ تعالیٰ 3 ؤرین منٛز ییٖژ محنت کران۔ کۭژاہ محنت؟ پتہٕ پتہٕ پکان، سۭتۍ سۭتۍ روزان۔ اکہِ دۄہ گٔیَس پیغمبر کریم صلی اللہ علیہ وسلم یورٕ ونان، تما چھُے کینٛہہ؟ اہن حض یا رسول اللہ۔ کیٛاہ چھُے تما؟ تما چھُم یہِ تُہنٛدِ زُبٲنۍ مُبارکہٕ نیرِ ہے، تہِ گوٚژھُم یاد روزُن یا رسول اللہ۔ مشرف گوٚژھُم نہٕ گژھُن۔ قال رسول اللہ صلی اللہ علیہ وسلم۔ اچھا، وٕچھ تما کیٛاہ چھُ۔ اگر ژےٚ تہٕ مےٚ پرٛژھن آز تما، ژٕ تہٕ بہٕ کیٛاہ وَنو؟ مکانہ گوٚژھ آسُن، فارچوٗنر گٔژھ آسٕنۍ، سوِفٹ گٔژھ آسٕنۍ، پھلٲنۍ برینڈ گوٚژھ آسُن، پھلٲنۍ سٹایل گوٚژھ آسُن۔ یِہوٚے چھُنہ تما؟ اتہِ کیٛاہ تما اوس؟ مےٚ گوٚژھ حدیث مبارک روزُن حفظ مبارکس اندر یا رسول اللہ صلی اللہ علیہ وسلم۔ خورشید صٲبن کوٚر مبارکی صٲبُن تعارف۔ مبارکی صٲبُن یہِ ووٚومُت بیلۍ پھوٚل ییٚتہِ چھُ، ییٚتہِ گٔژھۍ آسٕنۍ حافظ، حافظ القرآن، حافظ الحدیث گٔژھۍ آسٕنۍ کِنہٕ نہٕ؟ ہتکھ ما گژھِ تۄہہِ؟ ییٚتہِ گوٚژھ آسُن حدیث مبارکٕچ سند ہٮ۪تھ وِردِ زبان مُسلمان بسن وول تہٕ لسن وول، ییٚمِس پتہ آسہِ ما معنی الحدیث۔ ون سا گوٚبُر میون، حدیث کیٛاہ گوٚو؟ یہِ گوٚژھ فوراً ونُن۔ حدیث کتھ چھِ ونان؟ لغوی طور، اصطلاحی طور۔ تیٚلہِ گٔیاے أسۍ اتھ کُلِس سگ دِوان، تیٚلہِ گٔیاے أسۍ اتھ کُلِس دوا پوشی کران، تیٚلہِ گٔیاے أسۍ اتھ کُلِس آبیٲری کران۔ تیٚلہِ گٔیاے أسۍ۔ نتہٕ اگر صرف ناوٕے اوت اوس مشتاق احمد، فاروق احمد، سمیر احمد، خورشید احمد، محمد افضل، محمد عبداللہ، بیٚیہِ کانٛہہ چیٖز۔ پتہٕ آسہِ نہٕ پنُن مِشن أکِس انسانس نہ علمی طور وزن دار نظرِ یِوان، نہ عملی طور وزن دار نظرِ یِوان۔ ناو ہیٚکہِ سا برونٛہہ پکنٲیِتھ؟ ناو ہیٚکہِ سا؟ من أبطأ به عمله لم يسرع به نسبه۔ یاد ہا تھٲیزیو میانیو اُمتیو، ییٚمِس ہا پنٕنۍ عمل رٹِوٕ پتھ، تٔمِس ہیٚکِوٕ نہٕ پنُن نسب برونٛٹھ پکنٲیِتھ۔ ہیٚکہِ سا پکنٲیِتھ؟ نسب چھا امہِ کھۄتہٕ تھوٚد کٲنٛسہِ؟ اکہِ طرفہٕ چھُ پِتٕر محمد رسول اللہ، بیٚیہِ طرفہٕ چھُ مول حضرت علی رضی اللہ تعالیٰ عنہ۔ امہِ کھۄتہٕ چھا نسب تھوٚد کانٛہہ؟ چھا حض؟ حضرت علی گوس نیٚچو۔ اللہ اکبر، اللہ اکبر۔ تہٕ پِتُر گوٚو کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر عملہِ روٚٹ پتھ۔ چشمانِ مبارکو ترٛوو اشکِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ یورٕ آے رب سٕنٛدِ طرفہٕ وحی، یا رسول اللہ صلی اللہ علیہ وسلم، چھُنہٕ تُہنٛدِ خٲطرٕ یہِ زیبا تہٕ شایا۔ تُہۍ ؤدِو تٔمۍ سٕنٛدِ خٲطرٕ یُس عملی طور پتھ روٗد، یُس اعتقٲدی طور پتھ روٗد، یُس کردارن پتھ روٗد، تٔمۍ سٕنٛدِ خٲطرٕ پزِ نہٕ چشمانِ مبارکو اشکِ مبارک ہارُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، میانیو گوٚبرو، أسۍ دِمو نظر کہِ أسۍ کتٮ۪نس چھِ۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ کیٛاہ چھُے تمع؟ مےٚ گژھِ حدیث مبارک روزُن میموری منٛز۔ میموری کارڈ گژھِ میون فُل گژھُن کمہِ سۭتۍ؟ حدیث مبارکس سۭتۍ۔ از وٕچھا بہٕ میٲنِس میموری کارڈس منٛز کیٛاہ چھُ۔ حدیث چھا؟ تتہِ کیٛاہ چھُ؟ اللہ تعالیٰ چھُ بہتر۔ موبایل ہسا چھُ کتبِ ستہ چھا لوڈ کٔرِتھ؟ موبایل ہسا چھُ ترجم سان چھا قرآن مجید لوڈ کٔرِتھ؟ وتہِ گاڑِ پکان پکان آسہِ ہے قرآن مجیدٕچ تلاوت کر، حدیث مبارک پران چھا؟ کِنہٕ اتہِ چھُ گٮ۪وُن؟ کِنہٕ اتہِ چھُ ریکارڈ؟ کِنہٕ اتہِ چھُ کرکٹ؟ کِنہٕ اتہِ چھُ کینٛہہ تام online gambling, gambling, gambling، online زار، ییٚمۍ گرن ہٕنٛدۍ گرٕ کٔرۍ برباد۔ چھےٚ آن لاین گیمبلنگ زار۔ مول تہِ پریشان، موج تہِ پریشان، خاندارنہِ چھِ فون کران یِمن ہٕنٛز، خاندارن ہٕنٛز۔ مولوی صٲب، یہِ حظ تۄہہِ سۭتۍ پکان تہِ، مگر أمِس حظ کینٛہہ تام، یہِ حظ گِنٛدان موبایلس پٮ۪ٹھ گیم۔ موبایلس پٮ۪ٹھ گِنٛدان گیم۔ أمۍ حظ ہٲرۍ 40,000 رۄپیہِ، 50,000 رۄپیہِ، 60,000 رۄپیہِ۔ تتہِ چھُ ہٲیِتھ، ییٚمہِ اکہِ لٹہِ گِنٛد زار۔ اکہِ لٹہِ گیُنٛد زار۔ چھو پتہ تٔمۍ کیٛاہ کوٚر؟ فرمووُکھ، تٔمۍ بوٚڈروو پنُن اتھٕ سورٕ سٕنٛدِس خوٗنس منٛز تہٕ سورٕ سٕنٛدِس مادس منٛز۔ ییٚمہِ اکہِ لٹہِ گیُنٛد زار، تٔمۍ بوٚڈروو پنُن اتھٕ سورٕ سٕنٛدِس مادس منٛز تہٕ سورٕ سٕنٛدِس۔ یہِ حظ بظٲہِر مُسلمان، مگر أمِس حظ نشہِ۔ کوٗتاہ نشہِ؟ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، من شرب الخمر، ییٚمۍ اکہِ لٹہِ نشہِ کوٚر، یُس نشہِ چھُ تہٕ سُہ، کل مسکر خمر و کل خمر حرام۔ پرٛٮ۪تھ کانٛہہ نشہٕ چھُ خمرٕ کِس حُکمس منٛز، شراب کِس حُکمس منٛز۔ پرٛٮ۪تھ کُنہِ قٕسمُک شراب تہٕ نشہٕ کوٚر حرام ربِ کائناتن تہٕ محمد رسول اللہ۔ فرمان، ییٚمۍ اکہِ لٹہِ چوٚو شراب، لم تقبل له صلاة 40 صباحا، وفي رواية 40 يوما۔ اکہِ لٹہِ نشہٕ کرنہٕ سۭتۍ چھُ 40 دۄہن ہٕنٛز نماز کران نامنظور پروردگار۔ فإن تاب تاب الله عليه۔ توبہٕ کوٚرُن تہٕ توبہٕ کرٮ۪س قبوٗل پروردگار۔ فإن عاد، ہرگاہ اعادٕ کوٚرُن، ہرگاہ بیٚیہِ چیوٚن، پتہٕ گُزریو نشیلی کردار ہٮ۪تھ۔ سزا دِیَس رۄب۔ کیُتھ سزا؟ فرمووُکھ، ییٚلہِ تریش ژھانڈِ، تریش یِیَس دِنہٕ طینۃ الخبال۔ طینۃ، عرض آو کرنہٕ، طینۃ الخبال گوٚو کیٛاہ؟ فرمووُکھ، جہنمی انسانن ہُنٛد پال تہٕ پٲکھ۔ جہنمی انسانن یُس زخمن آسہِ خوٗن وسان، پاکھ وسان، سُے دی شرٲبِس تہٕ نشہٕ کرن وٲلِس تریشہِ بدل ذاتِ پاکہِ حضرت اللہ جل شانہ۔ درسگاہ سۭتۍ جُڑٲیہُکھ پنٕنۍ بچہِ، مسجد سۭتۍ جُڑٲیہُکھ پنٕنۍ بچہِ، پنٕنۍ صباحی درسگاہ کٔرِہُکھ مضبوٗط، مسٲیی درسگاہ کٔرِہُکھ مضبوٗط، ہفتہٕ وار درسگاہ کٔرِہُکھ مضبوٗط، تھپھ کٔرِتھ أنِہُکھ۔ اگر نہٕ Engineer, doctor, philosopher, lecturer, professor, IPS, IAS, KAS qualify کرِ، ژےٚ چھے نہٕ پام کینٛہہ، ژےٚ چھے نہٕ پگاہ پرٛژھ گٲر کینٛہہ، مگر نہٕ قرآن اگر نہٕ پوٚرمُت اوسُے، پرٛژھ گٲر چھے ربس نِش۔ مےٚ اوسُکھ نہٕ ژٕ سوٗزمُت IPS بناونہٕ خٲطرٕ پنُن اولاد، مےٚ اوسُکھ نہٕ سوٗزمُت کمپیٹیٹو ایگزام کوالیفائی کرناونہٕ خٲطرٕ پنُن اولاد، مےٚ اوسمکھ سوٗزمُت قرآن پرناونہٕ خٲطرٕ پنُن اولاد۔ اگر نہٕ قرآن پرنووُتھ، یہِ اولاد کرِ پگاہ مُقدِم۔ کٔمِس کرِ مُقدِم؟ مےٚ کُن روٗزِو متوجہ۔ کٔمِس کرِ مُقدِم؟ مٲلِس، زِٹھٮ۪ن، گامہٕ کٮ۪ن زِٹھٮ۪ن، محلہٕ کٮ۪ن زِٹھٮ۪ن۔ چھو پتہ وۄنۍ کیٛاہ؟ سورہ احزاب چھُ کھولُن۔ وقالوا ربنا إنا أطعنا سادتنا وكبراءنا فأضلونا السبيل، ربنا آتهم ضعفين من العذاب والعنهم لعنا كبيرا۔ آیتن سٔنِو تُہۍ، اگر ترجم فکرِ ترِ، أچھ یِن کھولنہٕ، کھوٗلِن از سانہِ أچھ پروردگار۔ وقالوا ربنا إنا أطعنا سادتنا۔ ییٚلہِ نہ یِمن شرابٮ۪ن، زارٮ۪ن، ییٚلہِ نہ یِمن نافرمانن رٹہِ پروردگار۔ کیٛاہ رووُ تۄہہِ، کیٛاہ کوٚروُ یہِ؟ تُہۍ کیٛازِ درٛایوٕ نافرمان؟ إنا أطعنا سادتنا۔ اَسہِ اوس مولوی سگریٹ ڈٔبہِ خٲطرٕ سوزان دُکانس پٮ۪ٹھ۔ اَسہِ اوس ججیٖرِ آب کُس انناوان؟ مول انناوان۔ أسۍ ٲسۍ مالہِ پتھر یکجا سگریٹ داما چٮ۪وان۔ ول سا ہے، دِل گژھِ صاف آسُن۔ دِل گژھِ صاف، ہا؟ اِکوٹے ٲسۍ ججیٖرِ لم لما کران۔ تَلہٕ اَتھ وٕچھ، آب چھا برابر؟ سگریٹ، یہِ چھا جٲیز کِنہٕ ناجٲیز کِنہٕ حرام؟ حرام، حرام، حرام۔ تموکھ، حرام۔ اسہِ کیٛاہ گٔے؟ خۄشک سٲلی گٔیے نا اوترٕ۔ پتہٕ پٔر نٮ۪ماز، الحمدللہ۔ دعا کٔرِکھ مسجدن منٛز۔ دعا کٔرِو تُہۍ انفرٲدی طور، اجتمٲعی طور، اللہ تعالیٰ گوٚو مہربان۔ مگر عبداللہ محدث روپڑی چھُ پنجابُک محدث، ییٚمہِ جماعتُک۔ ناو چھُس عبداللہ محدث روپڑی، تُہۍ تھٲیزیو یاد۔ پنجابس منٛز گٔے خۄشک سٲلی، یہِ تہِ اوٚنُکھ۔ دوٚپیس، دعا کر، استسقا پرناو، دعا کر۔ دوٚپنکھ، نا، گۄڈٕ کٔرِو مےٚ سۭتۍ وعدٕ، تُہنٛزن گرن منٛز چھِ اکھ بُرٲیی گٔمٕژ دٲخل، سۄ بُرٲیی کرو أسۍ گرو منٛز نٮ۪بر دوٗر۔ فرمووُس، کۄس بُرٲیی؟ دوٚپنکھ، سۄ چھو اجتمٲعی طور تۄہہِ۔ فرمونس، کۄس بُرٲیی؟ فرمووُس، حقہ آپ کے گھروں میں داخل ہو چکا ہے، حقہ۔ نلچہ حض، تموکھ حض۔ دوٚپنکھ، وعدٕ کٔرِو، أزکہِ بعد أسۍ یہِ حقہ استعمال کرو نہٕ۔ اگر گرن منٛز اوس تموکھ، پتہٕ کرٕ بہٕ دعا، سُہ دعا کرِ نہٕ قبوٗلٕے پروردگار۔ چھُ عبداللہ محدث روپڑی، سٲری پٔرِو رحمت اللہ۔ ییٚلہِ پنجاب کیو مسلمانو وعدٕ کوٚر، أسۍ چمو نہٕ أزکہِ بعد تموکھ، یِم ججیٖرِ کڑہوکھ نٮ۪بر، یِم پھٕٹراوہوکھ۔ محدث روپڑین کوٚر دعا، دعا کوٚر قبوٗل ذاتِ پاکہِ حضرت اللہ۔ اگر از آسہِ ہے یہِ محدث، پتہٕ وٕچھِ ہے ویٖرِ بستی ہٕنٛز حال، پتہٕ وٕچھِ ہے وانٛگُڈ بستی ہُنٛد حال۔ جوان چھِ 12 بجے رٲژ تام کتھس آسان سڑکن پٮ۪ٹھ، اکھ اکھ دام چھِ چٮ۪وان، اللہ تعالیٰ ہٕے چھُ بہتر زانان۔ نفر آو مےٚ نِش، دوٚپُن، مولوی صٲب، مےٚ کٔر ترٛیٚیہِ لٹہِ خودکشی کرنُک سنز جموں توی کٔدلس پٮ۪ٹھ۔ مگر بچی چھم ترٛےٚ۔ کٔژ چھم بچی؟ یُتھُے خودکشی اوسُس ہٮ۪وان کرُن، یِمن ترٛٮ۪ن بچین ہُنٛد بُتھ اوسُم یِوان أچھن برونٛٹھ کنہِ۔ مےٚ دوٚپُس، ہتا خودکشی کیازِ چھُکھ ہٮ۪وان کرٕنۍ؟ دوٚپُن، مےٚ چھُ 32 لچھ رۄپیہِ قرض۔ مےٚ دوٚپمَس، کَمیُک چھی قرض؟ دوٚپُن، بہٕ چھُس ڈرگ ایڈکٹ، شراب چٮ۪نہٕ وول۔ مےٚ دوٚپُس، کوٗتاہ چھُکھ چٮ۪وان؟ دوٚپُن، تیوٗت چھُس چٮ۪وان، منٛزٕ چھم 12 بجن ہاے ویس پٮ۪ٹھ، منٛزٕ چھم 1 بجن منٛزٕ چھِ تِم ونان، اکھ پیکا چھُم گژھان علاوٕ فجر تہِ پران ہاے ویس پٮ۪ٹھٕے، سڑکہِ پٮ۪ٹھٕے۔ تیوٗت چھُ شراب۔ چنہٕ وول کُس چھُ؟ کٕنن وول کُس چھُ؟ دِنہٕ وول کُس چھُ؟ أسۍ چھِ اللہ تعالیٰ قیامتس منٛز کھڑا کرن وول۔ أمِس اوس ذہنس منٛز، مےٚ گوٚژھ روزُن حدیث حفظ، مےٚ چھُ ذہنس منٛز مال، مےٚ چھُ ذہنس منٛز چال، مےٚ چھُ ذہنس منٛز بدل بدل چیٖز۔ میانیو عزیزو، مختصر کرٕ بہٕ۔ فرموہس، تراو ژادر۔ ژادر ترٲو ابو ہریرہ رضی اللہ تعالیٰ۔ دعا کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ کرکھ نا از سانہِ حق تہِ قبول؟ عرش والے ابو ہریرہ سُنٛد طمع ان جمع۔ ابو ہریرہ سُنٛد طمع ان، عرش والے أمۍ سُنٛد یہِ ارادٕ کر پوٗرٕ۔ أمِس چھُ ارادٕ، مےٚ گوٚژھ روزُن حدیث مبارک ذہنس اندر محفوظ، حفظس اندر محفوظ۔ أمۍ سُنٛد یہِ طمع ان جمع، دعا چھُے منٛگان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژادر تُلنٕچ ٲس تٲڑ، ژادر ولنٕچ ٲس تٲڑ، تیُتھ کوٚر بہٕ حفظ محفوظ پروردگارن۔ امہِ پتہٕ یہِ کینٛژھا بوزان اوسُس، تہِ اوسُم روزان پننِس حفظس اندر۔ امہِ سۭتۍ چھُ ٲخری وقت 5376 احادیث مبارک روایت کرن وول۔ 5376 احادیث مبارک۔ مبارکی صٲبنہِ پٮ۪ٹھ وُنیُک تام چھا ژےٚ تہٕ مےٚ 40 حدیث حفظ کٔرمٕتۍ؟ 40 چھا؟ لڑایہِ بغٲر حض، جھگڑٕ بغٲر۔ یہِ چھِ فکر۔ بہٕ چھُس نہٕ تۄہہِ تنقیٖد کرنہِ آمُت کینٛہہ، تتھ چھُم اللہ تعالیٰ گواہ۔ البتہ بحیثیت داعی چھُس بہٕ یہِ فکر تۄہہِ یژھان دیُن۔ 100 ؤری ہیوٚتُن گژھُن، ہیوٚت نا 100 ؤری گژھُن؟ 100 ؤریَس منٛز 40 احادیث مبارک مےٚ حفظ کٔرمٕتۍ، 40 احادیث مبارک۔ أمۍ سٕے ووت ٲخری وقت، فبکا، یہِ چھُ ودان۔ أتبکی بفراق الدنیا۔ اللہ اکبر۔ أتبکی بفراق الدنیا۔ یِم أمِس أنٛدۍ أنٛدۍ چھِ، تِمو ووٚنُس، دُنیہٕچہِ جُدٲیی پٮ۪ٹھ چھُکھ ودان، دُنیا چھُ ترٛاوُن؟ فرمونکھ، نہ۔ تیٚلہِ؟ فرمونکھ، سفر طویل وزاد قلیل۔ کتھ اگر فکرِ تٔر، واریاہ ہٮ۪س دی پروردگار۔ دوٚپُن، سفر طویل وزاد قلیل۔ ابو ہریرہ چھُ ودان، سفر چھُم زیوٗٹھ تہٕ کرٛوٗٹھ، سفر خرچہٕ چھُم کم سۭتۍ۔ کٔمِس چھُ کم سۭتۍ؟ ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ مہ کر غفلت، مہ کر غفلت، ژٕ کر توبہٕ چھے فرصت۔ ؤلِن أمِس صاحبس تہِ پننِس رحمتس منٛز پروردگار۔ دوٚپُن، مہ کر غفلت، مہ کر غفلت، ژٕ کر توبہٕ چھے فرصت۔ یہِ نو کھیٚکھ در لحد حسرت، یہِ ووٚنمے وارٕ چھُم باللہ۔ کیازِ؟ صدا موتُک کنو بوٗزِتھ ژٕ غٲفِل کیازِ چھُکھ روٗزِتھ؟ پوٚر نا یی؟ کل نفس ذائقۃ الموت۔ صدا موتُک کنو بوٗزِتھ ژٕ غٲفِل کیازِ چھُکھ روٗزِتھ؟ یِنس گژھنس گژھن ماژھن نہ یِکھ دوبارٕ چھُم باللہ۔ یِنس گژھنس گژھن ماژھن نہ یِکھ دوبارٕ چھُم باللہ۔ نصیحت حض کٲشِر پٲٹھۍ۔ دوٚپُن، کرکھ یوٚد تھپھ ژٕ شیطانس، ونکھ کیٛاہ ونتہٕ رحمانس۔ اگر وُنہِ تہِ شرٲبی روٗدُکھ، اگر وُنہِ تہِ زٲری روٗدُکھ، اگر وُنہِ تہِ بے نمٲزی روٗدُکھ، اگر وُنہِ تہِ بے زکٲتی روٗدُکھ، اگر وُنہِ تہِ دھوکہٕ دہی کرن وول بنیوکھ، اگر وُنہِ تہِ مسجد نِش محروم روٗدُکھ، اگر وُنہِ تہِ قرآن ہیٚچھنہٕ نِش محروم روٗدُکھ، کرکھ یوٚد تھپھ ژٕ شیطانس، ونکھ کیٛاہ وَن تہٕ رحمانس، پتو پیترُن پیٚیہِ پانس، گژھکھ آوارٕ چھُم باللہ۔ پتو پیترُن پیٚیہِ پانس، گژھکھ آوارٕ چھُم باللہ۔ وۄنۍ وَنُن پننِس پانس، سۄ خاندٲنی مکر انور صحابن پیروی رٕژ کر۔ ژھُٹراو سا کلام۔ مولوی صٲبا، ژھُٹراو سا کلام، تیٚلہِ کیٛاہ کرِ؟ سۄ خاندٲنی مکر انور صحابن پیروی رٕژ کر، نجاتُک چارٕ در محشر چھِ 30 سپارٕ چھُم باللہ۔ نجاتُک چارٕ در محشر چھِ 30 سپارٕ چھُم باللہ۔ 30 سپارو منٛز چھے اکھ آیت یہِ، وَإِنَّمَا تُوَفَّوْنَ أُجُورَكُمْ يَوْمَ الْقِيَامَةِ۔ برابر دی پنٕنۍ مزوٗر قیامس دۄہ ذاتِ پاکہِ حضرتِ۔ وۄنۍ کُس مزوٗر گوٚو کامیاب؟ تُہنٛز مزوٗرۍ تہِ کٔرِن برکت۔ فَمَنْ زُحْزِحَ عَنِ النَّارِ وَأُدْخِلَ الْجَنَّةَ، یُس تۄہہِ منٛز بچاونہٕ آو از نارِ، دِیت جماعتس نجات، سانٮ۪ن والدینن نجات، ونن وٲلِس نجات، بوزن والٮ۪ن نجات، سانٮ۪ن اولادن نجات، سانٮ۪ن احباب و اقاربن نجات۔ آمین۔ وَأُدْخِلَ الْجَنَّةَ، یُس دٲخل آو کرنہٕ جنتس، فقد فاز، کامیاب گوٚو۔ آیت روٗز اڈلِچ، کُنہِ ساتہٕ کرو تہٕ مختصر تعارف دِمہٕ بہٕ آیتُک۔ اتھ جنتس دٲخل گژھنہٕ خٲطرٕ چھِنہ کینٛہہ اسباب، تتھ منٛز چھُ رۄب ونان زٕ سبب چھُو بٔڑۍ۔ وَمَن يَعْمَلْ مِنَ الصَّالِحَاتِ مِن ذَكَرٍ أَوْ أُنثَىٰ، یُس تۄہہِ منٛز عملِ صالح کرِ، زٕ لفظ، اکھ عمل بیٚیہِ صالح، اکھ عمل، یِم زٕ لفظ ہیٚچھزیو تُہۍ، عمل صالح۔ عمل کیٛاہ گوٚو؟ عمل گوٚو to do anything continuously۔ یہِ تھٲیزیو تُہۍ یاد۔ عمل گٔے، اکھ گوٚو فعل، بیٛاکھ گٔے عمل۔ فعل گوٚو یُس کُنہِ کُنہِ وِزِ یی کرنہٕ، اتھ چھِ ونان فعل عربیس منٛز۔ عمل گوٚو to do anything continuously۔ یۄس کٲم کنٹینیوسلی، لگاتار یی کرنہٕ، تتھ چھِ ونان عمل۔ تتھ چھِ ونان، یۄس کٲم کنٹینیوسلی یی کرنہٕ، تتھ کیٛاہ چھِ ونان؟ مگر قرآنن ووٚن نہٕ عملٕے یوت کینٛہہ۔ قرآن ووٚن کنٹینیو کٔرزِ، مگر کٔرزِ عملہِ۔ وۄنۍ گوٚو صالح عمل کۄس گٔے؟ اتھ گژھِ آسٕنۍ زٕ چیٖز۔ فرمووُکھ، اذا كان العمل خاليا عن الرياء ومقيد بالسنة۔ گوٚبٕرۍ میٲنۍ تھاوان یاد یِم پٔرمٕتۍ لیکھمٕتۍ، یِم تھاوان یاد، یِم میٲنۍ گوٚبٕرۍ پٔرمٕتۍ لیکھمٕتۍ۔ گۄڈٕنیُک شرط، اذا كان العمل خاليا عن الرياء، ییٚلہِ عمل آسہِ ریا نِش دوٗر۔ یہِ گژھِ آسٕنۍ، وما أمروا إلا ليعبدوا الله مخلصين له الدين، نمبر 1۔ ومقيد بالسنة، بیٚیہِ گژھِ آسٕنۍ یہِ مزین، مشرف، سجٲیِتھ طریٖقے مبارکہٕ سۭتۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر نہٕ ٲس، تیٚلہِ تھاوو یاد حذیفہ بن یمان سُنٛد قول یُس امام بخاریَن اوٚنمُت۔ حذیفہ بن، ژیر ما گوٚوُ تۄہہِ؟ بہٕ دِمہٕ ہا نہٕ، البتہٕ یِمو اوس مےٚ حُکُم واریاہ کالہٕ ہٮ۪تھ کوٚرمُت۔ آز ووٚن افضل صٲبن، ژٕ حظ کٔرۍ زِ آز میون دِل تہِ خۄش، ژٕ حظ یی زِ۔ مےٚ دوٚپمَس، انشاءاللہ رۄب تہِ گژھِ رٲضۍ تہٕ ژٕ تہِ گژھکھ رٲضۍ انشاءاللہ، سٲری مُسلمان گژھن رٲضۍ۔ تہٕ خۄرشیٖد صٲبن دوٚپ، بہٕ چھُس نہٕ بوہڑن یِمن وننس کینٛہہ، کیازِ کھۄڈوٕنۍ چھِ مےٚ ہۄتھ سفرس منٛز واریاہ مدد کوٚرمُت، میٲنِس مٲلِس سۭتۍ سۭتۍ پٔکمٕتۍ۔ اس لیے من لم یشکر الناس لم یشکر اللہ، یُس نہٕ لُکن ہُنٛد بنہِ شُکُر گُزار، سُہ ہیٚکہِ نہٕ اللہ تعالیٰ سُنٛد تہِ شُکُر ادا کٔرِتھ۔ مےٚ ہیوٚک نہٕ اِنکار کٔرِتھ یِمن، نتہٕ اوسُس بہٕ آز سٮ۪ٹھاہ تھکاوٹس منٛز، کیازِ یتھ ہفتس پیٚیہِ مےٚ قریباً 14 کِنہٕ 13 پروگرام دِنۍ، کنٹینیوسلی پروگرام۔ آز ٲس مےٚ صحیح تھکاوٹ، مگر یِمو کوٚر عذر پیش تہٕ بہٕ آس وۄنۍ یتھ جایہِ۔ میانیو عزیزو، حذیفہ بن یمانن وُچھ شخص اکھ نماز پران۔ کیٛاہ وُچھُن پران؟ دوٚپنس، کوٗتاہ کال گوٚو یِتھ پٲٹھۍ نٮ۪ماز پران؟ دوٚپنس، منذ 40 سنة۔ دوٚپنس، 40 ؤری ووت مےٚ یِتھے پٲٹھۍ پران نٮ۪ماز۔ کٔژ ؤری؟ فرمونس، 40 ؤرین چھت نہٕ ما صلیت، ما صلیت۔ 40 ؤرین چھت نہٕ کٕہٕنۍ نٮ۪ماز پٔرمٕژ۔ کٔژن ؤرین؟ اگر آز ونہٕ بہٕ، حالات روزِ نا ٹھیٖک کِنہٕ خراب گژھن؟ خراب گژھِ نا؟ اگر آز کانٛہہ وٕچھون، أمِس کُس چھُ فتوا دِوان؟ حذیفہ بن یمان رضی اللہ۔ دپان چھُس، ما صلیت، 40 ؤرین پٔرٕتھ نہٕ نٮ۪مازٕے۔ اگر أتھۍ پٮ۪ٹھ گُزریوکھ یِہے نٮ۪ماز پران پران، کینٛہہ گُزرٮ۪کھ نہٕ نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِس ملتس پٮ۪ٹھ، طریٖقس پٮ۪ٹھ۔ لہذا ہیٚچھِو، درسگاہ کٔرِو۔ یِمو ؤنِو، أسۍ چھِ بُزرگ، بِہِو ییٚتھٮ۪نس، تھٲیِو پنُن پان اٹینڈ۔ امہِ پتہٕ ہیٚچھِو کِتھ پٲٹھۍ چھُ تکبیٖرِ تحریمہ کرُن، کِتھ پٲٹھۍ چھِ اتھٕ زٕ گنٛڈٕنۍ، کِتھ پٲٹھۍ چھِ نٮ۪ماز پرٕنۍ، کِتھ پٲٹھۍ چھُ رکوع کرُن، کیٛاہ چھُ رکوعس منٛز پرُن، کِتھ پٲٹھۍ چھِ تسبیح کرٕنۍ، کِتھ پٲٹھۍ چھِ آیت الکرسی پرٕنۍ، کِتھ پٲٹھۍ چھُ تشہد پرُن، کِتھ پٲٹھۍ چھِ زکوٰتٕکۍ مسائل، طہارتٕکۍ مسائل، غسلٕکۍ مسائل، وضوٗہٕکۍ مسائل۔ نظر چھِ دِوان پننٮ۪ن بستین کُن، ییٚلہِ بُزرگن چھِ وٕچھان وضوٗ کران، ماجن چھِ وٕچھان وضوٗ کران، نوجوانن چھِ وٕچھان وضوٗ کران۔ مےٚ بدلایو اوترٕ موضوٗہٕے شیر باغ۔ بہٕ چھُس اژان حمام کِنۍ، مےٚ وٕچھ شخص اکھ، شخص اکھ وٕچھ مےٚ پننٮ۪ن موزن پٮ۪ٹھ مسح کران۔ کیٛاہ وٕچھُم کران؟ مےٚ بدلایو پتہٕ موضوٗہٕے، مےٚ دوٚپ، بہٕ کرٕ آز مسح کِتھ پٲٹھۍ چھِ کران۔ مگر پتہٕ دوٚپ مےٚ، خبر أمِس شخصس ما گژھِ دِل برداش۔ واللہ، قریباً آسہِ ہے میانے وٲنٛسہِ، مگر مسح چھُس نہٕ تگان وُنہِ کرُن کینٛہہ۔ مسح چھُس نہٕ تگان کرُن۔ اچانک پیٚیہِ مےٚ نظر، بہٕ چھُس حمام کِنۍ اژان، سُہ اوس تَمہِ ساتہٕ کھۄرن مسح کران، مگر تٔمِس چھُنہٕ پتہٕے مسح کِتھ پٲٹھۍ چھُ۔ ہیٚچھِو میانیو گوٚبرو۔ وٕچھ عظیٖم الشان جامع چھُ، وٕچھ کِژھ پینلِنگ کِژھ شوٗبان چھِ۔ اگر نہٕ پینلِنگ آسہِ، علم آسہِ، سُے چھُ ٹھیٖک۔ اگر پینلِنگ پٮ۪ٹھ پینلِنگ آسہِ، پتہٕ علم آسہِ نہٕ، درسگاہ آسہِ نہٕ، ہیٚچھنُک تہٕ ہیٚچھناونُک کردار آسہِ نہٕ، تیٚلہِ ٲسۍتن ڈبل پینلِنگ۔ شوٗبا چھا؟ ہُمہِ بغٲر آز شوٗب چھا؟ شوٗب چھِ تیٚلہِ، ییٚلہِ أسۍ ہیٚچھن وٲلۍ بنو، لڑایہِ بغٲر، وقت ضایع کرنہٕ بغٲر۔ أنِہوکھ پنٕنۍ اولاد۔ وۄنۍ اگر أسۍ روٗزۍ بے خبر، تۄہہِ چھُ اللہ تعالیٰ ہن دیُتمُت مال تہِ، حُسن تہِ، خوٗبصوٗرتی تہِ، جمال تہِ، اور گرٕ وٲلۍ تہِ، دِنہٕ وٲلۍ تہِ۔ کۭتیاہ لفظ کٔرۍ مےٚ استعمال؟ یِمن تمام الفاظن پٔتۍ کِنۍ چھُ اکوے مقصد، یہِ بستی کٔرِہُن وۄنۍ علمہٕ سۭتۍ بہرہ مند۔ وۄنۍ گژھِ ییٚتہِ علم آسُن تمہِ لحاظ کہِ یور یِتھ گژھِ انسان پنُن پان لبُن قابلِ رشک کہِ مےٚ چھِ اللہ تعالیٰ ہن سۄ بستی کٔرمٕژ مبارکی صٲبٕنۍ عطا، ییٚتہِ انشاءاللہ حافظ القرآن تہِ چھِ، حافظ الحدیث تہِ چھِ، ییٚتہِ کورِ تہِ زانن واجنہِ، نیٚچی تہِ زانن وٲلۍ۔ یتھ علاقس چھِ واریاہ شرف ربن دیُتمُت۔ اللہ تعالیٰ کٔرنو دیٖن تہِ آباد، دُنیا تہِ آباد۔ رب العالمین کٔرنو یۄس تہِ پریشٲنی چھو سۄ کٔرنو دوٗر۔ أکۍ صاحبن دِتۍ 500، یِمن چھُ پنُن اکھ بچہِ بیمار، اللہ تعالیٰ کٔرِن تِمن شفایہِ کاملہ عطا، شفایہِ عاجلہ کٔرنکھ عطا۔ اپارِ پٮ۪ٹھ چھِ 500 سوٗزمٕتۍ بذریعہ خورشید صٲب، تِمن تہِ کٔرِن لرِ لرِ جنت عطا۔ پروردگار، ییٚتہِ کٮ۪ن تمام امواتن کر مغفرت، یِم زانہوکھ تِمن کر مغفرت، یِم نہٕ زانہوکھ تِمن کر مغفرت۔ بے اولادن کر اولادِ صالحہ عطا۔ یِم حسین و جمیل چہرٕ چھِ برونٛہہ کنہِ، پروردگارا، اسہِ ہاو یِہنٛدِ دیٖنُک بہار، یِہنٛدِ دُنیاہُک بہار، یِہنٛدِ تقوہُک بہار، یِہنٛدٮ۪ن اعمالِ صالحاتن ہُنٛد بہار۔ پروردگارا، سانٮ۪ن گوٚبرن کر ہدایت، سانٮ۪ن کورٮ۪ن کر ہدایت۔ اسہِ چھِ دٲنِستہٕ گۄناہ گٔمٕتۍ، نادٲنِستہٕ گۄناہ گٔمٕتۍ، کبیٖرہ گۄناہ گٔمٕتۍ، صغیٖرہ گۄناہ گٔمٕتۍ، سانٮ۪ن تمام گۄناہن کر مغفرت، سانٮ۪ن عیبن کر پردٕ پوشی۔ أسۍ چھِ روحٲنی بیمار، اسہِ کر شفا۔ أسۍ چھِ جسمٲنی بیمار، اسہِ کر شفا۔ اسہِ چھُ زیننس منٛز غلط گوٚمُت، اسہِ کر درگُزر۔ میننس منٛز غلط گوٚمُت، اسہِ کر درگُزر۔ پروردگارا، یہِ بستی کرُن عبداللہ آباد، یور یِنہٕ وٲلۍ کرُکھ آباد، گرِ بوزن وٲلۍ کرُکھ آباد۔ یتھ بستی منٛز یِم حالٕے گُزرے، تِمن کر مغفرت۔ پروردگارا، یِم زانہوکھ تِمن کر مغفرت، یِم نہٕ زانہوکھ تِمن کر مغفرت۔ پروردگارا، ماجن کورٮ۪ن ہٕنٛدۍ حاجات کر روا، بزرگن ہٕنٛدۍ حاجات کر روا، طلبا کرُکھ کامیاب، طالبات کرُکھ کامیاب، عیال بار کرُکھ کامیاب، نڑِ مزوٗر کرُکھ کامیاب، مےٚ تہٕ حاضریٖنن کر کامیٲبی عطا۔ پروردگار، یہِ مسجد آباد کرن والٮ۪ن ہُنٛد خانہٕ کر آباد۔ دعائے شفا خٲطرٕ 500 رۄپیہِ۔ پروردگار، أمِس بیمارس کر شفائے کاملہ عطا، شفائے عاجلہ کرُس عطا۔ اولاد صالح خٲطرٕ، شفائے امراض خٲطرٕ کینٛہہ پونٛسہٕ آمٕتۍ۔ پروردگار، تمام بے اولادن کر اولاد صالح عطا۔ یِمن نیٚچوۍ سُنٛد طمع، طمع انُکھ جمع۔ یِمن کورِ ہُنٛد طمع، طمع انُکھ جمع۔ پروردگار، یِم ہسپتالن منٛز بیمار، تِمن شفا۔ یِم گرن منٛز بیمار، تِمن شفا۔ یِم یتھ مجلس منٛز بیمار، تِمن شفا۔ پروردگار، اسہِ سارنٕے ہٕنٛز حٲضری کر قبوٗل۔ پروردگار، سٲنِس منٛگنس اجابت، سٲنِس منٛگنس اجابت، سٲنِس پرنس اجابت۔ پروردگار، رُت منٛگُن کر قبوٗل۔ یہِ رُت منٛگُن مشرف گوٚو تہِ کر پانے۔ پروردگار، اسہِ لیکھ با ایمانن اندر، اسہِ لیکھ متقینن اندر، اسہِ لیکھ صالحینن اندر۔ پروردگار، پٔتِم اَنٛد کٔرزِ سہل تہٕ آسان، سکرات الموت کٔرزِ سہل تہٕ آسان۔ أشی کورِ مٲلِس کر پردٕ پوش، أشی گوٚبرٕ مٲلِس کر پردٕ پوش، أشی عیال بار اسہِ کر پننہِ ڈیرٕ سیر۔ پروردگار، نرِ مزوٗرن کر یٲری، تاجر پیشن کر یٲری، ملٲزم پیشن کر یٲری، نانگارن کر یٲری، زمیٖندارن کر یٲری۔ یِم پٔرِتھ لیکھِتھ بے روزگار، یِمن کر رُت روزگار عطا، حلال روزی کرُکھ عطا۔ پروردگار، اسہِ سارنٕے ہٕنٛدۍ جٲیز حاجات کر روا۔ ییٚتہِ نیرنہٕ برونٛٹھٕے کر سانٮ۪ن گۄناہن مغفرت۔ پروردگار، یِہوٚے کلمہٕ تھٲیزِ نیران نیران در زبان، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ حکم۔ اہن حظ۔ جی، جی۔ جی، جی۔ یہِ چھُ عذر کِس حالتس منٛز ہٮ۪کو أسۍ تھمبن منٛدس نٮ۪ماز پٔرِتھ۔ اگر نہٕ عذر آسہِ، تمہِ ساتہٕ چھُ افضل تہٕ بہتر۔ باب چھُ گوٚنڈمُت محدثینو کہِ یِمن دۄن درمیان یۄس نٮ۪ماز چھِ، سۄ چھِ مکروہ۔ سۄ چھِ، لہذا بہتر تہٕ افضل گوٚو، ییٚمہِ ساتہٕ گُنجٲیش آسہِ، تمہِ ساتہٕ گژھن تھمب یَلَے ترٛاوٕنۍ، تمہِ ساتہٕ گژھِ نہٕ تھمب۔ روٗد ییٚلہِ أسۍ کٲشِرۍ پٲٹھۍ ہُپٲرۍ چھُ حُکُم تہِ سجدس گژھِ روزٕنۍ تِژٕے جاگہ، کٲشِرۍ پٲٹھۍ سجدس ترٛاوو۔ پتہٕ چھُ روزان کُنہِ ساتہٕ اَسہِ 8 فُٹ تہِ یَلہٕ۔ بُنیٲدی چھُ وٕچھُن کہِ ییٚمہِ ساتہٕ عذر آسہِ، عذرٕ وِزِ چھِ احکام بدلان۔ اگر اَسہِ عموٗمی مسجدن منٛز یہِ حالت چھِ، جمعہ دۄہ گژھِ نہٕ مسلہٕ بناوُن، عیٖذ دۄہ گژھِ نہٕ مسلہٕ بناوُن، اجتماع دۄہ گژھِ نہٕ مسلہٕ بناوُن، عام نٮ۪ماز یِم زن چھِ، اگر تمہِ ساتہٕ تۄہہِ گُنجٲیش چھِ مسجد اندر تھمبو بغٲر نٮ۪ماز ادا کرنُک، تمہِ ساتہٕ گژھِ تھمب ترٛاوُن۔ اگر پتہٕ گیپ زیادٕ تہِ روزِ، یہِ چھُ سنتس پٮ۪ٹھ عمل۔ اگر گیپ زیادٕ تہِ روزِ، تۄہہِ دی اللہ تعالیٰ ہوٚتھۍ زیادٕ مٔزوٗرۍ بنسبتہِ اگر زیادٕ گیپ روزِ۔ یہِ چھُ سنتس پٮ۪ٹھ عمل۔